پارٹ 4۔ سُہ ووٚتھ تھوٚد، کمرس کوٚڑُن واش تہٕ وۄتھرٲوِن اتھٕ بدلونس۔ "ادٕ صٲبا، وۄنۍ ہٮ۪ککھ ژٕ رز ترٲوِتھ،" بُڈن ووٚننس۔ "بہٕ رٹن دٔچھنہِ اتھٕ سۭتۍ۔ ژٕ کر، ژےٚ کیٛاہ وٮ۪کار چھی کرٕنۍ۔" کھوورِ اتھٕ چہِ رزِ پٮ۪ٹھ تھووُن کھووُر کھۄر تہٕ ترٛووُن پتھ کُن ڈاو۔ "بھگوانا، کر سا وۄنۍ دیا تہٕ واے مۄکلاو،" بُڈن کٔر پرٛارتھنا۔ "گاڈ کیٛاہ کیٛاہ کرِ، پَے کیٛاہ چھُم؟" سوٗنٛچُن، بہٕ چھُس لۄتہِ پٲٹھۍ پنُن حساب کران۔ میون کیٛاہ چلہِ؟ چلہِ تسٕنزٕے۔ باڈو چھُ از وُچھمُت۔ وۄٹھے دی ہے، بہٕ ہٮ۪کہٕ ہن تیٚلہِ مٲرِتھ۔ یہِ نے چھَنہٕ بۄنہٕ کھسانٕے۔ بہٕ گژھٕ نہٕ کُنُے۔ ژٕ ییٚتہِ چھُکھ، بہٕ تہِ چھُسے تٔتی۔ پتلوٗنس سۭتۍ دِژٕن وایہِ لد اتھس رگڑ تہٕ کرٮ۪ن اونٛگجہِ یلہٕ ہنا۔ مگر اتھٕ آس نہٕ مٕژراونہٕ کینٛہہ۔ مُمکِن چھُ تاپہٕ سۭتۍ یِن مٕژراونہٕ، یا ما یِن مٕژراونہٕ ییٚلہِ نیٖج ٹوٗنا شرٛپہِ۔ بُڈٕ اوس سونٛچان، ییٚلہِ مےٚ ضروٗرت پیٚیہِ، مےٚ تگہِ یہِ کھولٕنۍ۔ وٕنۍکٮ۪س چھَنہٕ زور زبردستی کرنٕچ ضروٗرت کینٛہہ۔ پانے کھُلہِ ییٚلہِ باسٮ۪س۔ ضروٗرت پیٚیہِ تہٕ یِیہِ درہم برہم کرنہٕ، رزو سۭتۍ کھوٗلِتھ تہٕ گٔنٛڈِتھ۔ سمندرس کُن دِژٕن نظر تہٕ پیوٚو پایس زِ کوٗتاہ کُنُے زوٚن چھُس بہٕ۔ پرٛزمٕکۍ پٲٹھۍ اوس پٲنِس منٛز گاش پھۄلیومُت تہٕ ژۄوَہ طرفہٕ اوس خاموشی ہُنٛد اثر۔ اوٚبُر اوس سمان، واو تہٕ یی۔ وُڑوٕنۍ جاناوار ٲسۍ آسمانس کُن لمان۔ تلہٕ اوسُکھ پونۍ کُنہِ وِزِ غٲب گژھان تہٕ پتہٕ بیٚیہِ لمان۔ تس ٲس پتہ زِ سمندرس منٛز چھُنہٕ کانٛہہ کُنُے زوٚن آسان۔ لوٗکھ چھِ کھوژان لۄکچہِ ناوِ منٛز سمندرس نیرُن۔ پتہٕ چھِ دپان، جانٕے گوٚو گٔے نہٕ۔ وُچھ، موسم کوٗتاہ خراب گوٚو۔ طوٗفانس منٛز چھُ ساروی کھۄتہٕ مزٕدار سمندرس منٛزٕے آسُن۔ آسمانس چھُ دۄہ وادٕ برٛونٛہہ پَے لگان زِ طوٗفان یِیہِ۔ بٔٹھِس پٮ۪ٹھ چھُنہٕ باسانٕے، کیٛازِکہِ تِمن چھُنہٕ پَیی زِ وُچھُن کِتھ پٲٹھۍ چھُ۔ بٔٹھِس پٮ۪ٹھ تہِ پزِ اوٚبرس ژینہٕ وٕنۍ دِنۍ۔ وٕنۍکٮ۪نس چھُنہٕ کانٛہہ طوٗفان یِنہٕ وول۔ سپٹمبرس منٛز چھُ آسمانس پٮ۪ٹھ یُتھُے آیس کریم ہیوٗ وُٹھۍ وُٹھۍ مس لنٛگ ہی اوٚبُر یِوان۔ سوٚت سوٚت واو یی، بُڈٕ ووٚتھ۔ میانہِ خٲطرٕ چھُ جان، مگر گاڈے، چانہِ باپتھ کیٛاہ چھُے نہٕ جان۔ وایہِ لد کھووُر اتھٕ اوس بندٕے، یُس وۄنۍ یہِ مٕژراونٕچ کوٗشش اوس کران۔ مےٚ چھُ واے سخ کھران۔ یہِ چھُ پانس زوالٕے انان۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تُرُن بتہٕ کھٮ۪تھ دوٚیمِس برونٛٹھ کنہِ درٛۄکہٕ کران چھِ۔ واے چھُ کھجل تہٕ کھار کران، ییٚلہِ تہِ انسان کُن زوٚن آسہِ۔ لڑکہٕ ہے آسہِ ہے، سُہ کرِ ہے مٲلِش تہٕ مٕژراوِ ہے۔ گژھِ پانے ٹھیٖک۔ دٔچھنِس اتھس لوٚگ درٛسہٕ تہٕ رز ؤژھ بۄن۔ تٔمۍ ہیوٚت کھووُر اتھٕ لنٛگس پٮ۪ٹھ تیزی سان تہٕ سختی سان وایُن تہٕ تس پیٚیہِ رزِ پٮ۪ٹھ نظر، یۄس لوٚت لوٚت ہیوٚر کُن ٲس کھسان۔ یہِ ہے ہیٚژٕن کھسٕنۍ۔ وَلہٕ سا اَتھا، مہربٲنی کر وۄنۍ۔" رازٕ روٗز کھسان تہٕ شِکارِ برٛونٛہہ کنہِ کھوٚت کوہ ہیوٗ تہٕ گاڈ درٛایہِ نٮ۪بر۔ یہِ ٲس ویراٹھ تہٕ پوٗنۍ اوسُس دۄشوٕنی طرفہٕ وسان۔ تاپس ٲس دمکان۔ کلہٕ اوسُس شوخ لاجوٲرۍ رنگہٕ تہٕ لبہٕ آسس بجہِ بجہِ رٕکھو کِنۍ سِری موٗجوٗب ہلکہٕ لاجوٲرۍ رنگہٕ باسان۔ نس ٲسٕس بیس بال بیٹ ہِش۔ تونٛت کٔڑِتھ زن اوس ریپیَر سٕنٛز تلوار۔ پانہِ منٛزٕ درٛاو سُہ ویراٹھ پان ہٮ۪تھ تہٕ ژاو ملٲے ہیوٗ أکِس قٲبِل ڈوٗنٛگلہٕ سٕنٛدۍ پٲٹھۍ واپس۔ لٔٹ ژایہِ درٛوت ہِش پٲنِس منٛز تہٕ رزِ لٔج ریس۔ بُڈٕ ووٚتھ، "یے چھِ شِکارِ ہٕنٛدِ کھۄتہٕ 2 فُٹہٕ زیٖٹھ۔" یہِ ٲس رزِ تیزی سان لمان، تہٕ مگر گاڈ ٲس شانت۔ دۄشوے اتھو سۭتۍ اوس بُڈٕ کوٗشش کران زِ رز گٔژھ نہٕ ژھٮ۪نٕنۍ۔ تس ٲس پَے، اگرے سُہ رزِ چار انہِ تہٕ گاڈ نی رزٕے ژٔٹِتھ۔ "یہِ چھِ زبردست گاڈ، مےٚ کیٛاہ سا چھِ یہِ مانہٕ ناوٕنۍ۔ اگرے بہٕ أمۍ سٕنٛزِ جایہِ آسہٕ ہا، بہٕ سوٚمراوہا سورُے زور تہٕ ژٹہٕ ہا یہِ رزٕے۔ شُکر چھُ، یِم چھِنہٕ تیٖتیٛاہ دانا آسان، ییٖتۍ زن أسۍ، یِم یِمن ماران چھِ۔ حالانکہِ یِم چھِ سانہِ کھۄتہٕ شریٖف تہٕ مضبوٗط آسان۔" بُڈن آسہٕ واریاہ قٕسمہٕ قٕسمٕچہِ گاڈٕ وٕچھمَژٕ۔ اکھ اکھ ٲس 1000 پونڈ، یِم تٔمۍ رچمَژٕ آسہٕ، مگر کُنی زٔنۍ نہٕ زانٛہہ۔ وۄنۍ اوس کُنُے زوٚن یِژھِ گاڈِ سۭتۍ، یۄس نہٕ أمۍ زانٛہہ وٕچھمٕژ ٲس تہٕ نہ اوسُن تس مُتعلق بوٗزمُتُے۔ تہٕ اَتھٕ اوسُس گٲنٛٹہِ پنجہِ ہیوٗ گوٚمُت۔ "گژھِ ٹھیٖک، گژھِ ٹھیٖک،" دیُتُن پانس تسلا۔ "یہِ کرِ دٔچھنِس اَتھس مدد۔ مےٚ چھِ ترٛےٚ بیٚیہِ گاڈٕ تہٕ اَتھٕ زٕ۔ أمِس پزِ واے ژٔلراوُن۔ واے یُن چھا وٕنکٮ۪نس شوٗبان؟" گاڈ ٲس ژھۄکیمٕژ بیٚیہِ، پننہِ رفتارِ پٮ۪ٹھ ٲس آمٕژ۔ وۄٹھ کیٛازِ سا نہ دِژ أمۍ مےٚ ہاونہٕ خٲطرٕ زِ وٕچھ کۭژاہ بٔڑ چھَس بہٕ؟ مےٚ چھِ پتہ۔ چلو، وۄنۍ کیٛاہ گوٚو؟ بُڈٕ اوس سونٛچان۔ متھ چھُم گژھان، بہٕ تہِ ہاوس زِ بہٕ کیُتھ انسان چھُس۔ مگر اگرے وایلاد اتھٕ وٕچھُن، أمِس چھِ آنپ تھاوٕنۍ زِ بہٕ یوٗتاہ چھُس، تَمہِ کھۄتہٕ ہاوُن زیادٕ خطرناک چھُس بہٕ۔ مےٚ چھُ روزُن تہِ تیُتھُے۔ کاش بہٕ تہِ آسہٕ ہا گاڈٕے، أمۍ سُنٛد سورُے تہٕ میون اِرادٕ تہٕ ذہانت ہٮ۪تھ۔ دیُتُن ڈوٚکھ، سورُے تکلیٖف ہٮ۪تھ۔ گاڈ ٲس پننِس مزس منٛز شِکارِ لمان ترتیٖبہٕ سان۔ پوٗرٕ کِنۍ ہیوٚتُن واو پکُن تہٕ بیٚیہِ بُڈس ہیوٚتُن اتھس واے ژلُن۔ "یہِ کیٛاہ سا چھے چانہِ باپتھ بُرٕ خبر؟" بُڈٕ ووٚتھ گاڈِ کُن، رز پھیٚکِس پٮ۪ٹھ دوٚیمہِ جایہِ ڈالان۔ آرام سان اوس، مگر تکلیٖف اوسُس، یُس نہٕ سُہ ماننہٕ خٲطرٕ تیارٕے اوس۔ حالانکہِ بہٕ چھُس نہٕ دیٖن مانان، مگر بہٕ یہِ گاڈ رٹن، پوٗزا کرے بہٕ ضروٗر۔ تہٕ بیٚیہِ گژھے ورجن آف کوبرس۔ سُہ چھُے وعدٕ۔ أمۍ ہیٚژ وۄنۍ پوٗزا لاگٕنۍ۔ تھکان اوس تہٕ ٲسٕس مٔشِتھ گژھان۔ پتہٕ اوس جل جل بیٚیہِ یاد پاوان تہٕ ونان۔ ہیل میری ٲس اَور فادر، سٕنٛدِ کھۄتہٕ سہل وَنٕنۍ۔ پوٗزا کرنہٕ سۭتۍ باسیوس اصل، مگر تکلیف اوسُس تیُتھُے، بلکہِ تمہِ کھۄتہٕ رژھ کھنٛڈ زیادَے پہن۔ ناوِ نمس سۭتۍ ترٛووُن ڈوٚکھ تہٕ بیوٗٹھ کھوورِ اوٚنٛگجہِ مٕژراونہِ۔ ہوا اوس، مگر تاپھ اوس توٚت۔ مےٚ پزِ بیٚیہِ اکھ بِسلٲے ترٛاوٕنۍ۔ گاڈ ہے بیٚیہِ أکِس رٲژ یِتھے پٲٹھۍ روٗز تہٕ مےٚ پیٚیہِ نا کینٛہہ کھیوٚن۔ پوٗنۍ تہِ چھُ بوتلہِ کمٕے پہن۔ ییٚتٮ۪ن میلہِ ڈالفِنٕے یٲژ۔ تازَے اگر کھٮ۪من، جان مزٕدار آسہِ۔ جان گژھِ ہے اگرے وُڈوٕنۍ گاڈ کھسہن ہیوٚر کُن۔ کھٮ۪نہٕ خٲطرٕ چھِ تِم جان آسان۔ ژٹنہِ تہِ چھنہٕ کِہیٖنۍ پٮ۪وان۔ طاقت چھُ سورُے بچٲوِتھ تھاوُن۔ ہے بھگوان، مےٚ کتہِ سا ٲس پَے زِ یہِ چھِ ییٖژ بٔڑ گاڈ۔ کۭژاہ تہِ بٔڑ تہٕ شاندار ٲسۍتن، بہٕ مارن، بہٕ مارن ضروٗر، بُڈٕ اوس سونٛچان۔ حالانکہِ یہِ چھُ ظُلم، مگر أمِس ہاوٕ بہٕ زِ اِنسان کیٛاہ کیٛاہ ہیٚکہِ کٔرِتھ تہٕ کوٗتاہ صبر چھُ تٔمِس۔ لٔڑکس ووٚن نا مےٚ زِ کوتاہ عجیٖب قٕسمُک بُڈٕ چھُس۔ وۄنۍ چھُ ہاونُک وقت تہِ۔ لچھِ لٹہِ اوسُن وُنیُک تام ہوومُت، مگر سُہ گوٚو نہٕ کِہیٖنۍ۔ وۄنۍ اوسُس بیٚیہِ ثٲبِت کٔرِتھ دیُن۔ پرٛٲنۍ کتھ گٔیہِ پرٛٲنِس سۭتۍ۔ سُہ اوس نہٕ تمیُک سونٛچان وۄنۍ کِہیٖنۍ۔ سُہ اوس پنٕنۍ کٲم کران۔ یوٗت ہیٚکہِ ہے، تیوٗت طاقت جمع کران۔ دوٚپہر ہیوٚتُن گژھُن تہٕ ناو ٲس لمان وارٕ وارٕ۔ وۄنۍ اوس رژھا واوٕ سۭتۍ کھٕکھراونہٕ ہِش یِوان۔ بُڈٕ اوس آرامس منٛز، رز تہِ ٲسٕس نہٕ وۄنۍ پھیُک زیادٕ ژٹان کینٛہہ۔ کالچن کھٔژ رز بیٚیہِ پہن ہیوٚر، مگر گاڈ ٲس ژھانٛٹان پٲنِس منٛزٕے۔ نرِ پھیٚکِس تہٕ کمرس اوسُس توٚت تاپھ پٮ۪وان تہٕ تس توٚر فِکرِ زِ گاڈ چھِ وۄنۍ وۄترٕ کِس پوٗرس کُن سیٚدیمٕژ۔ گاڈ وٕچھنہٕ پتہٕ ہیٚکہِ یہِ اندازٕ کٔرِتھ زِ یہِ کِتھ کٔنۍ آسہِ ژھانٛٹھ وایان۔ پننیو دۄیو لاجوٲرۍ رنگ پکھو سۭتۍ تہٕ شمشیٖر ہِش لچہِ سۭتۍ پوٗنۍ ژٔٹِتھ نیران۔ زانہِ دَے اتھ انہِ گٹہِ منٛز کوتاہ سنا آسہِ وٕچھِتھ ہٮ۪کان۔ سنرس منٛز آسہِ سُہ بوزنہٕ یِوان۔ أمِس ہے چھِ بجہِ أچھ، ییٚلہِ زن گُر پننیو نِچہِ أچھو سۭتۍ انہِ گٹہِ منٛز وٕچھِتھ ہٮ۪کان چھُ۔ یہِ کیٛازِ ہیٚکہِ نہٕ وٕچھِتھ؟ بہٕ تہِ اوسُس ہٮ۪کان اَکہِ وِزِ اَنہِ گَٹہِ منٛز اَصٕل پٲٹھۍ ڈیٖشِتھ۔ بِلکُل اَنہِ گَٹہِ منٛز نہٕ، تِتھَے پٲٹھۍ یِتھ پٲٹھۍ برٛٲر وٕچھان چھِ۔ تاپہٕ سۭتۍ کھُلیو أمِس اَتھٕ۔ أمۍ ترٛوو سورُے بار وۄنۍ تٔتھۍ پٮ۪ٹھ۔ کمر تہٕ میٚژُل کوٚرُن رژھا ہیوٚر بۄن تہٕ رز پکنٲوٕن پننہِ جایہِ پٮ۪ٹھٕ اوٗرۍ کُن پہن، ییٚتٮ۪ن وۄنۍ دگ ٲسٕس نہٕ۔ بُڈٕ ووٚتھ بڑِ بڑِ۔ "اگر نہٕ ژٕ وُنہِ تھوٚکُکھ، ژٕ کیٛاہ با چھُکھ بڑٕ عجیٖب۔" پانہٕ اوس یہِ سخ تھوٚکمُت۔ پَے ٲسٕس، راتھ ہیٚژٕن یِنۍ۔ یہِ گوٚو بیٚیہِ کُنہِ سونٛچس منٛز لیٖن۔ یہِ اوس بِگ لیٖگ تہٕ تَمہِ کیو کھِلٲڑٮ۪ن ہُنٛد سونٛچان۔ پَے ٲسٕس زِ ینکیٖز آسن نیو یارکس منٛز ٹائیگرس آف ڈیٹرائٹ سۭتۍ گِنٛدان۔ زٕ دۄہ گٔیہِ، پتہٕے چھَنہٕ یِمن کیٛاہ سپدیو۔ مےٚ پزِ ڈیمیازوہس پٮ۪ٹھ پژھ تھاوٕنۍ۔ سُے کرِ یہِ کرُن آسہِ، حالانکہِ تس چھُ کھورِ بون سپر آمُت، توتہِ کرِ سُہ ٹھیٖکھٕے۔ سُہ کیٛاہ گوٚو؟ بُڈن پرُژھ پانس۔ سُہ گوٚو أڑِج چھَس بَڑیمٕژ یا أڑِج چھَس آمٕژ۔ اَسہِ چھِنہٕ گژھان یِم بونٕس پر۔ اَتھ آسیا سنا تِژھٕے دَگ، یِژھ دَگ کوٚنٛڈ اَژنہٕ سۭتۍ کران چھِ؟ مےٚ چھُنہٕ باسان بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، اگر ہے مےٚ دَگ آسہِ۔ یِتھ پٲٹھۍ یِم کۄکَر لڑایہِ منٛز، اگر تِمن أچھ تہِ نیرِ، تِم چھِ توتہِ لڑٲے کران۔ اِنسانس کیٛاہ بِساط چھِ پٔرِندن تہٕ جنگلی جانورن نِش؟ بہٕ گوٚژھُس مگر ییٚمِس ہیوٗ آسُن، یُس بۄنہٕ کنہِ سمندر کِس انہِ گٔٹِس منٛز چھُ۔ یوٚتانۍ شارک یِن، بُڈٕ تٔہرِو۔ ییٚلہِ تِم یِن، پتہٕ چھُ أمِس تہٕ مےٚ خۄدا مٲلِک۔ سونٛچان اوس، ڈی میزیو روزِ ہے سا نہٕ ییٖتِس کالس گاڑِ سۭتۍ، ییٖتِس کالس بہٕ روٗزُس۔ کیٛازِ نہٕ سُہ روزِ ہے؟ سُہ چھُ لۄکُٹ تہٕ بیٚیہِ میٛانہِ کھۄتہٕ طاقتور۔ تس اوس نا مول ہٲنز۔ بون سپر سۭتۍ آسہِ سا نا تٔمِس تیٖل پھیران؟ مےٚ چھا پَے، مےٚ اوس نہٕ زانٛہہ بون سپر آسان۔ سِری لوسنہٕ سۭتۍ ہیوٚت تٔمۍ پانَس زیادٕ زیادٕ تسلا دیُن۔ ژٮ۪تَس پیوس، ییٚلہِ أمۍ کاسابلانکا کِس میخانَس منٛز أکِس سین فیاگو نیگروہَس سۭتۍ اَتھٕ لڑٲے گِنٛدییہِ۔ اکھ راتھ تہٕ أکِس دۄہَس روٗدۍ دۄنوَے میزَس پٮ۪ٹھ کھۄنہٕ وَٹھ ڈٔکھرٲوِتھ، نَرِ ہیوٚر کُن کٔرِتھ، اَتھٕ زٕ اکھ أکۍ سٕنٛدۍ مضبوٗطی سان رٔٹِتھ، چاک رٕکھِ پٮ۪ٹھ لٔگِتھ گٲمٕتۍ ٲسۍ۔ اکھ أکِس ٲسۍ پاوناونٕچ پوٗرٕ کوٗشِش کران۔ شرط ٲسۍ لٔگۍمٕتۍ۔ لوٗکھ ٲسۍ کیروسیٖن بتہِ تل اندر نٮ۪بر کران۔ بُڈٕ اوس نیگرو سُنٛد بُتھ تہٕ اتھس کُن نظر تھٲوِتھ۔ گۄڈٕ اوس ریفری 8 گھنٹن، پتہٕ بدلٲوِکھ تہٕ تھٲوِکھ 4-4 گھنٹن، ییٚمہِ کِنۍ تِم شۄنٛگِتھ ہٮ۪کہٕ ہن۔ دۄشوٕنۍ درٛاکھ اوٚنٛگجہِ نَمو کِنۍ خوٗن، مگر أچھ تُجکھ نہٕ اکھ أکۍ سٕنٛزِ نَرٮ۪و تہٕ اَتھو پٮ۪ٹھ۔ شرطٕلۍ اوس أنٛدرٕ نٮ۪بر کران تہٕ پتہٕ گوٚو تہٕ بیوٗٹھ تھزِ کُرسی پٮ۪ٹھ تہٕ روٗدُکھ نظرِ۔ دیوارٕ ٲس لٔکرِ ہٕنٛزِ شوخ نیٖلہٕ رنٛگچہِ تہٕ بتہِ سۭتۍ ٲس تِہنٛز ژھاے دیوارن پٮ۪ٹھ پٮ۪وان۔ نیگروہس اوس باڈو بوٚڈ۔ ییٚلہِ ہوا سۭتۍ بٔتۍ ٲس اَلان، نیگرو سٕنٛز بٔڑ ژھاے ٲس پٮ۪وان دیوارس پٮ۪ٹھ۔ رٲتۍ راتس اوس یہِ ییٚمِس تہٕ ہُہ ہُمِس پاونٕچ کوٗشِش کران۔ یِمو چوو نیگرو رم تہٕ بیٚیہِ زولہوس سگریٹ تہِ۔ رم چٮ۪تھ پوو نیگروہن بُڈٕ، یُس تمہِ ساتن بُڈٕ نہٕ سینتیاگو چیمپین اوس۔ سُہ پھیوٚر تٔمۍ 3 اِنچ لرِ۔ مگر بُڈن لوگ طاقت تہٕ آو واپس پننہِ جایہِ۔ بُڈس اوس یقیٖن زِ وۄنۍ پاوِ سُہ نیگروہس، یُس زن اصل انسان اوس تہٕ بیٚیہِ اصل کھلٲڑۍ تہِ۔ دۄہلہِ ییٚلہِ شرطل بیٖٹھ وننہِ زِ یہِ چھُ برابرُک مُقابلہٕ تہٕ ریفرین تہِ مون، تمی ساتہٕ لگوو بُڈن سورُے زور تہٕ پھیوٗرُن نیگروہس اتھٕ لرِ توٚتانۍ یوٚتانۍ سُہ رٕکھِ تانۍ ووت۔ مُقابلہٕ اوس آتھوارِ صُبحن شروٗع گوٚمُت تہٕ ژٔنٛدٕروارِ صُبحن گوٚو ختم۔ شرطٕلۍ ٲسۍ مُقابلہٕ برابر کرنٕچ کوٗشِش کران، تِکیازِ تِمن اوس ییٚتہِ تِمن کھنٛڈٕ بورِ واتناونہِ آسہٕ یا کولہٕ کمپنی منٛز کٲم کرٕنۍ، نتہٕ پرٛارہن سٲری۔ توپتہٕ تہِ مۄکلیو وقتس پٮ۪ٹھٕے کھیل، یِمن کارس گژھنہٕ برونٛٹھٕے۔ تمہِ پتہٕ ٲسۍ بُڈس سٲری پہلوان ونان۔ سۄن تہٕ اوسُکھ واپسی مُقابلہٕ طے کوٚرمُت۔ مگر دوٚیمِس مُقابلس آو نہٕ زیادٕ شرط لگاونہٕ، تِکیازِ بُڈن زیوٗن سُہ سہوٗلیت سانٕے تہٕ نیگرو اوس گۄڈے ژھۄکیومُت۔ بُڈس اوس ننیومُت زِ اگرے سُہ فٲصلہٕ کرِ، سُہ ہیٚکہِ کٲنٛسہِ تہِ بٲوِتھ۔ البتہٕ یہِ گِنٛدُن اوس نہٕ أمِس اَمہِ اَتھٕ خٲطرٕ جان، یُس تس گاڈٕ رٹنس مدد اوس کران۔ کھوورِ اَتھٕ کریٚیَن کوٗشِش، مگر سُہ اوس دۄہے دھوکہٕ باز۔ زٕہٕنۍ اوس نہٕ تہِ کران یہِ وننہٕ یِیہَس، تہٕ تس ٲس نہٕ اتھ پٮ۪ٹھ پژھ اکھ رژھ تہِ۔ تاپھ پٔٹھراوِ اتھس پانے، سوٗنچُن۔ اگر راتس تۭر گژھِ نہٕ، یہِ اتھٕ گوٚژھ نہٕ بیٚیہِ تیُتھُے گژھُن۔ خبر کیٛاہ منشا چھِ ییٚمہِ رٲژ ہٕنٛز تہِ۔ ہیٚرِ کِنۍ درٛاو جہاز میامی کُن تہٕ وُڑوٕنۍ گاڈ کھوٗژ۔ ڈالفِن گژھِ آسٕنۍ، ییٖژٕ وُڑوٕنۍ گاڈٕ چھِ تیٚلی آسان۔ ترٛٲوٕن رَزِ کُن نظر، رژھا ماسا نہ ہٮ۪کون یوٗرۍ کُن أنِتھ، مگر گوٚو مویوٗسٕے۔ دَریمٕژ چھِ، یِنہٕ ژھیٚنہِ۔ شِکٲرۍ روٗز مسا مسا لمان تہٕ یہِ روٗد جہازس توٚت تانۍ نظرِ، یوٚتانۍ سُہ غٲب گوٚو۔ جہازس منٛز آسہِ خبر کیُتھ باسان۔ خبر سمندر کیُتھ سنا آسہِ بوزنہٕ یِوان ہیٚرِ پٮ۪ٹھٕ۔ زیادٕ ہیوٚر نے آسن تہٕ گاڈٕ آسنکھ بوزنہٕ یِوانٕے۔ اگر ہے بہٕ 200 فیتھم ہیوٚر گژھٕ تہٕ وٕچھٕ ہا گاڈٕ ہیٚرِ پٮ۪ٹھٕ۔ کچھوٕ شِکارِ منٛز اوسُس بہٕ مستوٗلس پٮ۪ٹھ۔ تتہِ پٮ۪ٹھ تہِ وُچھ مےٚ واریاہ کینٛہہ۔ تتہِ پٮ۪ٹھ چھِ ڈالفِنز سبز باسان، بیٚیہِ لاجوٲرۍ لبہٕ تہِ یِوان تٔمۍ سٕنٛزٕ بوزنہٕ۔ تتہِ پٮ۪ٹھ چھُ سورُے بوزنہٕ یِوان۔ خبر سارنٕے سمندرچٮ۪ن گاڈن کیازِ چھِ کمر لاجوٲرۍ رنگُک، رٕکھٕ تہٕ دۄب ہی تہِ چھِکھ آسان۔ ڈالفِن چھِ باسان سبز، مگر چھِ سۄنہری آسان۔ مگر ییٚلہِ فاقے چھِ آسان، تیٚلہِ چھِس مارلن سٕنٛدۍ پٲٹھۍ آسان لاجوٲرۍ رنگہٕ۔ یِم چھا ناراضگی کِنۍ یِم لاجوٲرۍ رٕکھٕ بوزنہٕ یِوان، کِنہٕ تیز رفتارِ سۭتۍ لاجوٲرۍ گژھان؟ انہِ گٹہٕ گژھنہٕ برونٛہہ ییٚلہِ ناو سرگوسا ٹاپوٗ کِنۍ پٔچ، ڈالفِن پھسییہِ۔ تس پیٚیہِ نظر، ییٚلہِ گاڈِ ہواہس منٛز وۄٹھ دِژ۔ لوٗسوٕنِس سِریس منٛز ٲس ڈالفِن پاسہٕ سۄنہٕ ہِش باسان۔ سۄ ٲس دۄشوے پکھٕ کُلہٕ وارٲوِتھ۔ کھوٗژمٕژ گاڈ ٲس ژھرٛٹہٕ ژھرٛٹھ کران۔ خوفہٕ سۭتۍ ٲس پانہِ نٮ۪بر وۄٹہٕ ترٛاوان۔ بُڈٕ گوٚو ناوِ پتھ کُن۔ بۄن نٔمِتھ رٔٹٕن رز دٔچھنِس اتھس تہٕ نرِ منٛز۔ کھوورِ اتھٕ بیوٗٹھ ڈالفِن لمنہِ تہٕ یۄسہٕ رز زینان، تتھ پٮ۪ٹھ اوس تھاوان کھووُر کھۄر۔ ییٚلہِ ڈالفِن ژھرٛٹہٕ ژھرٛٹھ کران تہٕ پان ژٹان ناوِ نِش وٲژ، بُڈن ترٛوو نٮ۪صٕف پان نٮ۪بر کُن تہٕ لمن سۄنہٕ گاڈ لاجوٲرۍ ٹیٚچہِ کٔرِتھ ناوِ منٛز۔ تسٕنٛز زسمہٕ آسہٕ کٔنٛڈِس لگاتار ژاپنٕچ کوٗشش کران۔ زیوٗٹھ پان، لٔٹ تہٕ کلہٕ اوس ناوِ منٛز دٔبنہِ لوٚٹ ہیوٗ وزان، توٚتانۍ یوٚتانۍ نہٕ بُڈن لٹھٕ لور کوٚرنس، کلہٕ پھاٹروونس تہٕ سۄ گٔیہِ شانت۔ بُڈن کوٚر أمِس کوٚنٛڈ، تتھ لگووُن بیٛاکھ گاڈِ پھل تہٕ دِژٕن بِسلٲے سمندرس بٔرِتھ۔ پانہٕ گوٚو ناوِ نمس کُن۔ اتھٕ پٔٹھرووُن تہٕ وۄتھرووُن پتلوٗنس۔ پتہٕ رٔٹٕن گوٚب رز کھوورِس اتھٕ سۭتۍ تہٕ چھوٚلُن سمندرس منٛز دٔچھُن اَتھٕ تہِ۔ نظر ٲسٕس رَزِ پٮ۪ٹھٕے تہٕ سِری لوسیو سمندرس منٛز۔ "یہِ چھُ تیُتھُے یُتھ اوس"، بُڈن کوٚر وورٕ وورٕ۔ اَتھٕ ترٛووُن سمندرس تہٕ ژیوٗنُن زِ یہِ چھُ لوٚت لوٚت پکان وۄنۍ۔ چپہٕ زٕ گٔنٛڈِن دۄن طرفن ناوِ۔ تمہِ سۭتۍ گژھٮ۪س راتس بیٚیہِ ہن لمنس کٔمی۔ بُڈن کوٚر یہِ فٲصلہٕ۔ راتھ نیرِ أمِس تہِ ٹھیٖک تہٕ مےٚ تہِ۔ ڈالفِن پٹھراوون پیٖنتہِ کھٔنٛڈۍ۔ تمہِ سۭتۍ روزِ ماز خوٗنہٕ سۭتۍ تر، بُڈٕ اوس سونٛچان۔ سِری ہیوٚتُن لوسُن۔ گاڈ گژھِ وۄنۍ شانت روزٕنۍ، زیادٕ پریشان کرون نہٕ کینٛہہ۔ سِری لوسنُک وقت چھُ سارنٕے گاڈن کیُتھ مُشکِل آسان۔ اَتھٕ اوسُس ہوا سۭتۍ ہوٚکھمُت۔ رز رٔٹٕن تہٕ ترٛووُن ڈاپھ۔ تختن تہٕ شِکارِ اوسنس اوٚڑ اوٚڑ بار روٚٹمُت۔ "ہیٚچھان چھُس وارٕ وارٕ"، بُڈن ووٚن۔ یہِ تہِ توٚگُم۔ یہِ تہِ پیوس یاد زِ ینہٕ یہِ کٔنٛڈِس لٔج، أمۍ تہِ چھُنہٕ کِہیٖنۍ کھیوٚمُت۔ مےٚ کھیٚیہِ سٲلِم ٹوٗنا۔ پگاہ کھٮ۪مہٕ ڈالفِن۔ پٹھراوَن تہٕ ہٮ۪کہٕ کھٮ۪تھ۔ ٹوٗنا کھۄتہٕ آسہِ دٔرٕے۔ بوزوے تہٕ سیوٚد سادٕ کیٛاہ چھُ؟ بُڈن دِژ کرٛکھ۔ گاڈے، کیٛاہ چھِ دٔلیٖل؟ ٹھیٖک چھکھا؟ بہٕ چھُس وارے۔ تہٕ کھوورٕ اَتھٕ تہِ چھُم ٹھیٖکھٕے۔ کوج تہِ چھُم ییٚتی تہٕ نِہٲرۍ تہِ۔ گاڈے، تُہۍ لٔمۍتو شِکٲرۍ۔ بُڈٕ اوس نہٕ خۄش کینٛہہ۔ کمرس یۄسہٕ رزِ سۭتۍ دگ ٲسٕس، سۄ ٲس وۄنۍ سۄتیمٕژ۔ پَیی اوسُس نہٕ لگان زِ تتٮ۪ن کیٛاہ چھُ وۄنۍ۔ زنٛگ چھم ٹھیٖکھٕے۔ زِندٕ روزنُک مال چھُ مےٚ أمۍ سٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ۔ سپتمبرس منٛز ٲس انہِ گٹہٕ جلدی گژھان تہٕ گٔیہِ انہِ گٹہٕ۔ لٔکرِ سۭتۍ ترٛووُن پان زبر پٲٹھۍ، یوٗتاہ ہیٚکہِ ہے۔ نِکۍ نِکۍ تارک ہیٚتِن نیرٕنۍ۔ تٔمۍ وُچھ رِکیل، مگر ناو ٲسٕس نہٕ پَے کینٛہہ۔ جلدی نیرن سٲری تارک۔ یہِ گاڈ چھِ مےٚ یار لگان۔ بُڈٕ ووٚتھ بڑِ بڑِ۔ نہ چھِ مےٚ زانٛہہ بوٗزمٕژ تہٕ نہ وُچھمٕژ یِژھ گاڈ۔ مارن تہٕ یہِ بے شک بہٕ۔ شُکر چھُ، تارک چھِنہٕ پٮ۪وان اَسہِ مارٕنۍ۔ یِمے چھِ دوست لگان۔ بُڈس کیٛاہ سپدیو راتھ کیُتھ، یہِ بوزو برونٛٹھ کُن۔